چھے زِرہ صاحب ذوالفقار، چھے زِرہ صاحب۔ نارس ژےٚ سۭتۍ نہٕ۔ سٲری مےٚ سۭتۍ یہِ لولہٕ سان دعا، امیر المومنین کرِ اَسہِ تہِ پرٛٮ۪تھ شہر تہٕ پرٛٮ۪تھ قدمس پننہِ نظرِ کرمہٕ سۭتۍ مُشکِلن آسان۔ مولہِ موج چھے زِرہ صاحب۔ دیٖدس پناہ یِہوٚے کار، دیٖدس پناہ۔ دس نارس وٲتی نہٕ۔ یا داوود، چانہِ دُنیہٕکہِ زندگی خٲطرٕ چھِ اگر ژےٚ سِپر، اگر کُنہِ یی اورٕ، گوٗلۍ یی اورٕ، کانٛہہ چیٖز یی اورٕ، وۄنۍ بنی ژےٚ سِپر زِرہ امیٖرن۔ وۄنۍ کرو تۄہہِ سوال۔ ووٚنمو بہٕ زِ اگر رٲچھ چھَنہ ولایت فقیہس آیت اللہ سید علی خامنہ، سۄ چھَس تَمے زِرہ۔ سۄے زِرہ چھِ بُتھِ بِہِتھ آغس امام، دُنیا چھُ پتہٕ کران چھِس کیٛاہ، ہٮ۪کان چھِس کٔرِتھ کیٛاہ؟ آز چھُ دُنیا پریشان۔ آز چھُ یوٗت أمۍ سٕنٛدِ اَمہِ ذاتِ مُقدسُک اثر دُنیاہَس منٛز چھُ وٕنکیٚس تِتھ پٲٹھۍ تیز تر لُکھ شیعہ۔ ییٚتہِ وٕچھِو، ییٚتہِ کۭژاہ تبدیٖلی گٔے، کۭژاہ تبدیٖلی گٔے۔ تِمن جاین کھٔتۍ محرمس منٛز جنڈٕ، یِم ٲسۍ وَنان شیعہ چھِ، ٲسۍ نا وَنان؟ تِمن جاین کھٔتۍ کم جنڈٕ سیدِ، کٕہٕنٛدِ برکت؟ ببرکت سید علی۔ آز چھِ تِم لُکھ پننہِ زبٲنۍ وَنان، اگر دُنیاہَس منٛز لیڈر چھُ، سُہ چھُ آیت اللہ سید علی۔ آز چھِ مُشخص أمِس عیٖد۔ خامنہ ای صٲب نِش چھےٚ سلامتی خٲطرٕ، یِہٕنٛزِ کامیٲبی خٲطرٕ، یہِ نصر اللہ شیخ صاحب کمائی گٔے صلوات۔ اللهم صل على محمد۔ یُس أمِس بُلاوِ، یُس أمِس ناد دِیہِ، کٔمِس؟ أمِس عالمٕکِس مددگارس امیرن۔ ژھٮ۪تہٕ گٔے کۭتیاہ تَتہِ نار۔ گۄنہگار چھُس خۄدایا، آز شبِ جمعہ یس یس مُشکِل چھُ، سُہ سُہ دِیِن صدا۔ ژھٮ۪تہٕ گٔے کۭتیاہ۔ کوٚرُن خلیلس نارو۔ بس مختصر کرو، ذٲکِر ونان۔ تُہنٛدٮ۪ن معجزن کیٛاہ گنٛدو کٔرۍ زِ کیٛاہ۔ موج دریاے زن چھِ موج۔ کَرِ جہنمو تس کیٛاہ کَرِ؟ ؤنِو مےٚ سا، یہِ سٲری شاہ سُنٛد پایے ییٚمۍ روٚٹ شاہ۔ ییٚمۍ روٚٹ شاہ۔ وَن حظ اِمام صٲبنہِ ناوٕ اَکہِ لَٹہِ بیٚیہِ۔ ییٚمۍ روٚٹ شاہ۔ ییٚمۍ واریاہ أسۍ کیٛاہ کَرو؟ ذٲکِر دَپان، گۄڈٕنِکۍ تھپھ کَرَن وٲلۍ یِمَن پایہِ مُطہرن کم ٲسۍ؟ تِم ٲسۍ مسجدِ کوفَس منٛز بارِ اِمام حسن تہٕ اِمام حسین۔ کِتھ پٲٹھۍ پیٚیہِ تِمن ذٲکِر وَنُن؟ تمہِ ساتہٕ حسنین آسمانہ پیوٚو آسمان سوٗرا اتھ موٗرٕ ملہٕ۔ گۄڈٕ تھپھ کرن وٲلۍ یِمو خبر شاید یہِ خاک ما چھِ اَسہِ تِہنٛزٕے تُلُن۔ أسۍ چھِ یہِ خاک وایَس منٛز۔ ییٚلہِ کوفہٕ مسجدِ منٛز صدا گوٚو، بارگاہ پیوٚو گرٕ تہٕ وٲتۍ، اَتہِ وُچھُکھ امیر المومنین علیہ السلام۔ دُشوٕے بارنو تُج مسجدِ کوفہٕ منٛزٕ میٚژ تہٕ مٔژٕکھ پننِس۔ منٛز مسجدِ پان ماران لاران، نوٗرِ دیٖدو آس نوٗر۔ سدا شفاعت جناب امیر المومنین حسین دُنیا دٲنِس۔ آز تہِ چھِو تُہۍ بوزان، تۄہہِ چھِ چشمو منٛز أچھ نیٖرِتھ یِوان۔ تُہُنٛدِس دِلس چھےٚ نَرِ خاص لگان۔ تُہُنٛد دِل چھُ بے تاب گژھان۔ مگر سوال کرو بہٕ تۄہہِ، یِمن بٲے بارنٮ۪ن حال کیٛاہ آسہِ، یِمو آسہِ وُچھمُت جایہِ نمازس پٮ۪ٹھ پیوٚمُت جناب امیرن۔ زانان تِم ذٲکِر دپان، وُچھِو کِتھ پٲٹھۍ ذٲکرن، کِتھ پٲٹھۍ ذٲکرن نہٕ ووٚدمُت اَتھٕ بے کسی، امام حسین علیہ الصلوۃ والسلام سٕنٛدِ اَتھٕ بے کسی۔ وُچھُکھ قبلہٕ گاہ نماز گُزار، وُچھُکھ قبلہٕ گاہ مےٚ سۭتۍ تالس ڈٮ۪کس سجدٕ گاہ۔ وسان رتہٕ پھموار، وسان۔ اور امام حسینس فکرِ بابس چھُ وقت یِوان۔ بابس چھُ ییٚمہِ دُنیا نیُن۔ کِتھ پٲٹھۍ کٔرۍنس دٮ۪ل؟ احباب روٗد نہٕ کانٛہہ غم خار۔ روٗد نہٕ۔ ژےٚ اوسُے نہٕ اَسہِ سِوا آرام۔ ژٕ اوسُکھ شامَن دِوان نظر، تِم شۄنٛگیا مےٚ یِم بَچہِ۔ ژٕ اوسُکھ شامَن پرٛژھان، تۄہہِ کھیوٚوا کینٛہہ؟ احبابو، وۄنۍ ہے ذاکر صٲب، امام حسین ناو وَن حظ اَکہِ لَٹہِ، اَکہِ لَٹہِ وَن۔ اَکہِ لَٹہِ وَن۔ اَکہِ لَٹہِ۔ خدایا، أمیٖرن روزُن۔ یِم حسنات پروردگار، آز چھِ أسۍ تہِ آمٕتۍ تسٕنٛدِس دربارس۔ آز ییٚمہِ شبِ مقدس۔ ہے ذاکر صٲب، یہِ چھےٚ حضرت عباس سٕنٛدِ اَتھِ بیٚیہِ وَنان۔ اَکہِ لَٹہِ وَن، اَکہِ لَٹہِ وَن۔ بس پھِرے وَن پانے وَن۔ واے خدایا۔ جناب زینب چھِ آز تہِ بے کس۔ اے خدایا۔ روز نہٕ کانٛہہ۔ رخصت حضرت زینب سلام۔ اولاد سُنٛد محبت، وقت اما أمِس مٲلِس آسان۔ تۄہہِ چھُو خدایا سوٗزمٕتۍ اولاد۔ اَسہِ تہِ اولاد چھِ۔ بیٚیہِ، بیٚیہِ۔ سٲری خدایا چھِ شبِ جمعہ آز بوزِ تُہٕنٛدِ برکت۔ کانٛہہ ما آسہِ ٹھیٖک۔ امام زمان سٕنٛدِ بارگاہہِ منٛز امام حسین نِس دروازس پٮ۪ٹھ اَسہِ غریٖبن ہٕنٛدۍ غریٖب بچہِ کرتھ آباد۔ یِم چھِنہٕ کٕہٕنۍ وسیٖلہٕ، پروردگار۔ اَسہِ چھُ صرف اَمہِ گُٹُے، اَمہِ گُٹُے ییٚتہِ بُتھِ۔ ببرکت امام زمان، امام حسین علیہ الصلوۃ والسلام سٕنٛدِ دروازٕ پٮ۪ٹھ یِم غریٖب کورِ، یِم غریٖب کورِ مٲلۍ دیٖن دُنیا۔ بیٚیہِ اَکہِ لَٹہِ وَن۔ وَنُن تہِ چھُ وٲجِب واللہ۔ کُس چھُ وَدان؟ کُس وَدان؟ ییٚلہِ بہٕ کربلاہَس منٛز ووت۔ سُہ چھُ وَدان۔ عباس خان اوسُس میٛانہِ۔ آز چھُ شبِ جمعہ، آز چھُ روزِ جمعہ۔ خدایا، أمِس مرحوٗم سٕنٛز قبر کٔرۍ زِ پُرنوٗر۔ سٲنۍ اموات مردہ آسنے پروردگارا منتظر، تِم تہِ کرکھ امام حسین دوستن سۭتۍ محشور۔ آمین۔ پروردگارا، دُنیہکٮ۪ن ساوٕ خطاہن کرُکھ عفو۔ آمین۔ أمِس مٲلِس چھِ اولادن ہٕنٛز دگ آسان۔ پرٛٮ۪تھ مٲلِس، حتیٰ کہ حضرت امیر المومنین، ییٚمۍ مٔزوٗرۍ کٔرِتھ یِم بچہِ ٲسۍ رٔچھمٕتۍ، ییٚمۍ روزٕ آسہٕ تھایمَژٕ یِہِنٛدِ خٲطرٕ۔ ییٚلہِ کنن گوٚو ضعف اوس آمُت جناب امیر المومنینس، یُتھ اوس خنجرُک اثر، یُتھ اوس شمشیرِ ہُنٛد اثر، ضعف اوس آمُت، بے حس اوس امیر المومنین پتھر پیومُت۔ یُتھُے آواز گٔیَس امام حسین نہِ وَدنٕچ، أچھ کھُلایَس۔ ذٲکِر وَنان، کیٛاہ کوٚر؟ بالکل آسہِ ہے، مطلب، یۄس خوٗن سورُے سرٕ منٛز آسہِ درٛامُت، یۄس بدن آسہِ سورُے خوٗن خٲلی گوٚمُت، أمِس کیٛاہ ہٮ۪مت آسہِ؟ ذٲکِر دَپان، مگر حسین سٕنٛدِ دِلہٕ خٲطرٕ کیٛاہ کوٚر أمیٖرُن؟ شاہ بِتھ روٗد وُچھِتھ تِمو۔ اوسُس وسان۔ زار زار اوس أمیٖرن۔ یِتھَے پٲٹھۍ تُلُکھ، بس، أتی کر مۄختصر۔ واتنووُکھ گرٕ۔ صدا اوس نہ گوٚمُت، جناب کوٗر، جناب زینب اوس آمُت۔ اوسُس وسان۔ حسین میانیو، بہہ بہہ مۄکلیوس غمو تُہنٛدِ۔ دۄشوے کورِ آسہٕ دروازس پٮ۪ٹھ، بس حضرت زہرا کٔر مےٚ قبوٗل۔ حضرت زینب تہٕ کلثوم دروازس پٮ۪ٹھ آسہٕ۔ ییٚلہِ یورٕ امام حسین، امام حسین وُچھ، دوٚپُن، بابا واتنو، خوٗن آلوٗد۔ دوٚپنس، حسن رُک سا۔ دوٚپنس، بابا کیٛازِ؟ دوٚپنس، گۄڈٕ کر صاف یہِ سورُے زخم کر۔ پانے گوٚو یہِ ژھیوٚنمُت امام زخمس۔ دوٚپنس، بابا گرِ وَنے بہٕ۔ دوٚپنس، نہ، اگر زینب وُچھ سۄ بَنہِ۔ اگر زینب مٲلِس زخمی وُچھ۔ دوٚپنس، روز نہٕ آرام سان۔ جناب زینب بیٚہنووُکھ امیر المومنین۔ آیہِ حضرت زینب۔ احبابو، بہٕ بیٚکس کس ترٛٲوتھس تہٕ کوٗر۔ ژےٚ مرموٗر تمنا اوسُے بابو۔ یتھ مسافری منٛز کیٛاہ کرے؟ یا حسین کٔرِو۔ زینبن ییٚلہِ وان ترٛٲو، زینب ژٕ مہ وَن۔ دوٚپنس، بابا، کیٛازِ؟ دوٚپنس، یہِ چھُ سہل، آز چھُے بٲے، آز چھُے سورُے عیال برونٛٹھ کنہِ، آز تُلن مےٚ کرن دفن۔ ژےٚ چھُے ییٚمہِ کھۄتہٕ مرحلہٕ تہِ مُشکِل وُچھُن، ژےٚ چھُے مُشکِل تریٖن وقت وُچھُن۔ آز مہ وَن، تَمے دۄہ وَدَکھ، ژےٚ چھے نہٕ پتہٕ بدلہٕ ژھۄپہٕ کرٕنۍ۔ ذٲکِر دپان، ییٚلہِ حضرت زینبس کربلا تاراج گوٚو، پتہٕ پھیٖر نجف کُن جناب زینب، کر ییٚلہِ پتہٕ خیمن تہِ نار گوٚو حض۔ ییٚلہِ خاکہِ کربلا موٚکھ موٚل جناب زینبن، أتی منٛگہٕ دعا۔ کیٛاہ کوٚر حضرت زینبن؟ نجف کُن کوٚر روے نازن احبابو۔ بس شام درٛاے سۭتۍ۔ ہٕنٛدِس مُشکِلس کر آسان۔ پروردگارا، اَسہِ کٔرۍ زِ قبرِ ہٕنٛدِس مُشکِلس آسان۔ حضرت زینبس ییٚلہِ یاد پیوٚو، کیٛاہ کوٚر حضرت زینبن؟ واوس سۭتۍ کتھ کران۔ آہ واوو، یس یس حاجت آسہِ، سُہ کرِ نیرٕ جناب زینبس سۭتۍ۔ اندر میون باب نامدار، اندر میون۔